سانہِ۔ صفحۂ بیان۔ کرتم سانہِ صفحۂ پننہِ حمد کہِ پننہِ حمد کہِ اتہِ نقشِ دیوار پۄختہٕ اتہِ نقشِ دیوار پۄختہٕ۔ یِتھ پٲٹھۍ مےٚ ووٚن، یِتھَے پٲٹھۍ ؤنۍ زِ۔ اکھ زٕ کھِرنہِ دِتھ یہِ کم کم۔ اتہِ نقشِ دیوار پۄختہٕ۔ اللهم صل على محمد وآل محمد۔ مٲنی ژے فِکرِ ہُنٛد۔ اللهم صل على تعالیٰ تھٲوِن تُہُنٛد یہِ سعی مشکوٗر۔ آمین۔ انشاءاللہ یہِ چھِ، یہِ مرثی آسہِ تۄہہِ میانہِ کھۄتہٕ بہتر یاد۔ اَتھ چھُ ناو صحافی۔ یہِ چھِ مرثی نگارن ہٕنٛدۍ بادشاہن، ییٚمۍ سُنٛد اسمِ گرامی چھُ مرزا ابوالقاسم، تِمو جنابو یہِ مرثی ؤنۍمٕژ۔ نمو سانیو اسلافو، ذاکرینو، پسخانو، بوزن والیو، بوزناون والیو یہِ مرثی یتھ زمانس تام واتنٲو، تِمن سارنٕے اسلافن ہٕنٛدِ باپتھ، بالخصوص أمِس مرثی نگار سٕنٛدِ باپتھ، کروٹ کروٹ جنت آسنہٕ خٲطرٕ، رحمت و مغفرت آسنہٕ باپتھ، بیٚیہِ تمام دوست دارانِ اہلِ بیت الطاہرین علیہم السلام، یِم عصرِ حاضرس منٛز موجود چھِ، خواہ خانہ نشین چھِ یا مجالس نشین چھِ، یا اطوارِ عالیاتن منٛز محوِ زیارت چھِ یا جلسن جلوسن منٛز روان دوان چھِ، تِمن سارنٕے ہٕنٛدِ صحت و سلامتی باپتھ، بالخصوص یِم وٕنکیٚنس جبر و قہرس منٛز گرفتار چھِ، تِمن مسلمانن تہٕ تِمن دوست دارانِ اہلِ بیتن ہٕنٛدِ صحت و سلامتی باپتھ، بیٚیہِ تِہنٛدِ ناموس کی حفاظت خٲطرٕ تہٕ ساروی کھۄتہٕ خاص الخاص آقائے سیستانی تہٕ رہبر معظم سٕنٛدِ صحت و سلامتی باپتھ بآوازِ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ انشاءاللہ مجلس چھِ بابرکت۔ مولانا صٲب تہِ چھِ تشریف فرما۔ گوٚو یِمن برونٛٹھ کنہِ جُرت۔ خۄداے سٕنٛدِس دربارس منٛز یِتھ پٲٹھۍ دَس بدعا مرثی نگار کردم صانعا صفحۂ بیانے۔ تہٕ بعض اساتذہ چھِ اَتھ پران کردم صانعا صبغۂ بیان۔ دۄنوٕنی چھِ، یعنی دۄنوٕنی چھِ علت، دۄنوٕنی چھِ وجہ تہٕ ثبوت، صبغہ والٮ۪ن تہِ تہٕ صفحہ والٮ۪ن۔ صحافی چھِ انشاءاللہ تُہۍ زانٲنی، یِم یتھ صحافتس سۭتۍ آسن یا امیُک پیشہٕ آسٮ۪کھ اختیار کوٚرمُت، تٔتھۍ چھِ وَنان صحافی۔ یتھ أسۍ آز أسۍ وَنان چھِ، یا تَتھ دورس منٛز یتھ وَنان ٲسۍ پرنٹ میڈیا۔ تَمہِ دۄہ اوس نہٕ الیکٹرانک میڈیا، تَمہِ دۄہ اوس پرنٹ میڈیا۔ کِتٲبی صوٗرتس منٛز، کاغذٕ کِس صوٗرتس منٛز، اخبٲری صوٗرتس منٛز، أتھۍ چھِ صحافت وَنان۔ تہٕ خۄداے سٕنٛدِس دربارس منٛز یہِ صاحب یِتھ پٲٹھۍ وَنُن یا کردم صانعا، اے دُنیہٕکہِ صنعت گر، اے دُنیہٕکہِ کٲرۍ گر، اے دُنیا مٲرۍ موٚنٛد بناون والہِ، اے دُنیا رنگیٖن بناون والہِ۔ صنعت گری چھِ أتھۍ سۭتۍ تعلق تھاوان۔ لہذا امہِ اعتبار ییٚمۍ ووٚن صبغۂ بیانے یا ییٚمۍ ووٚن صفحۂ بیانے۔ صفحۂ بیانے گوٚو مےٚ بناو تہٕ فصیح زبان۔ ییٚمۍ ووٚن صبغہ بیان، تٔمۍ ووٚن رنگیٖن بیان۔ معنی چھُ کُنُے مگر وَتہٕ چھِ زٕ۔ اگر ہدف چھُ اَکوے تہٕ یہِ چھِ زٕ چیٖز چھِ، زٕ وَتہٕ چھِ، ہدف چھُ کُنُے۔ رنگیٖن بیان وَنوس یا فصیح بیان وَنوس۔ دۄنوَے یِم چھِ مترادفات، دۄنوَے چھِ اَکٲے کَتھ کہِ خۄدایہِ، ژٕ چھُکھ صنعت گر، مگر مےٚ بناو تہٕ فصیح زبان یا مےٚ بناو تہٕ رنگیٖن زبان۔ دۄنوَے چیٖز چھِ قرآن نِش اَسہِ، أسۍ ہٮ۪کان تَمہِ نِش یا قرآن کہِ سورسہٕ پٮ۪ٹھ چھِ یِمو جنابو یِتھ پٲٹھۍ ووٚنمُت۔ اگر صبغہ بیان گوٚو تہٕ تیٚلہِ گوٚو صبغۃ اللہ چھُ باضٲبطہٕ پٲٹھۍ قرآنس منٛز باضٲبطہٕ پٲٹھۍ اِشارٕ، کَتھ چھِ وَنان خۄداے سُنٛد رنٛگ۔ تہٕ صفحۂ بیان اگرے وَنوس فصیح بیان تہٕ سُہ چھُ بڑیو بڑیو اولو العزم پیغمبرو خۄداے سٕنٛدِس دربارس منٛز یُتھ دعا کوٚرمُت، رب اشرح لی صدری ویسر لی امری واحلل عقدۃ من لسانی یفقہوا قولی۔ یہِ فصاحت، یہِ فصیح بیانی، یہِ تہِ چھِ دعاہن منٛز انبیاہن ہٕنٛدٮ۪ن شٲمِل تہٕ صبغہ چھُ قرآن کیو آیتو سۭتۍ۔ تہٕ صبغہ کیٛاہ گوٚو؟ یعنی خۄداے سُنٛد تابعدار آسُن، خۄداے سُنٛد عبادت گُزار آسُن، خۄدٲیی رنٛگ یعنی پوٚز رنٛگ آسُن، امانت دار آسُن۔ گویا دۄنوَے وَتہٕ چھِ أکسٕے ہدفس کُن پکان کہِ سُہ تہِ وَنان، مےٚ کیٛازِ بناو فصیح بیان، کیازِ تس جنابس تہِ، تٔمِس نبیَس، تٔمِس اولو العزم پیغمبرس تہِ اوس کتھ برونٛٹھ کنہِ؟ طاغوتس برونٛٹھ کنہِ۔ طاغوتس برونٛٹھ کنہِ ٲسٕس کتھ کرٕنۍ، اوے دپان، بار الہا، مےٚ بخش سا زبٲنۍ ہٕنٛز فصاحت، یُتھ زن بہٕ پنٕنۍ معنی، یُتھ زن بہٕ چون سورُے، یُس زن چانہِ طرفہٕ احکام چھِم یا فرامین چھِم، بہٕ ہٮ۪کہٕ طاغوتس برونٛٹھ کنہِ۔ یعنی یہِ چھُ جہادو منٛز اکھ جہاد، انسان ونہِ طاغوتس نِش صاف تہٕ کھُلم کھُلا، یہِ زن حقیقت آسہِ، تہِ کرِ سیوٚد بیان، تتٮ۪ن آسہِ نہٕ کانٛہہ لگی لپٹی، نہ آسہِ تتھ منٛز کانٛہہ ابہام، نہ آسہِ تتھ منٛز کانٛہہ ایہام۔ کیازِ اکثر و بیشتر چھُ یی وٕچھنہٕ یِوان، انبیاہن ہٕنٛزن کتھن منٛز چھُنہٕ ابہام تہٕ ایہام آسان کینٛہہ۔ ہاں، اگر آسہِ، معنیٕچ وسعت آسہِ، مگر ابہام چھُنہٕ آسان کینٛہہ۔ ییٚتٮ۪ن، یتھ أسۍ ونان چھِ، یِم چھِ تشریف فرما مولانا صٲب، یتھ أسۍ ونان چھِ متشابہات۔ اکثر بیشتر یِمن کوچہِ پھیُر کرُن چھُ آسان حقیقتس، تِم چھِ سہارٕ نِوان متشابہاتن ہُنٛد، مگر نۄم محکمات چھِ آسان، انبیاہن ہٕنٛز سیرت چھِ آسان، یقیناً سۄ چھِ آسان باضٲبطہٕ پٲٹھۍ، سُہ چھُ محکمات آسان، سُہ چھُ بینات آسان، سۄ چھِ واضح دلیل آسان۔ خۄدایہِ، مےٚ اگر میانہِ یتھ زبٲنۍ یا بہٕ رنگین بیٲنی یژھان چھُس، بہٕ فصیح بیٲنی یژھان چھُس، مگر سۄ گژھِ آسٕنۍ حقہٕ خٲطرٕ، نتہٕ اگر یہِ فصیح بیٲنی تہٕ رنگین بیٲنی بٲطل خٲطرٕ آسہِ تہٕ تیٚلہِ چھَنہٕ سۄ، تَتھ چھِنہٕ وَنان رنگین بیٲنی، سُہ گوٚو نہٕ صبغت اللہ، تَتھ چھِنہٕ وَنان فصاحت، تہٕ سُہ چھُنہٕ، ییٚلہِ نہٕ تَتھ فصاحتس کَتھ سۭتۍ یہِ آسہِ ٹکر، کَتھ سۭتۍ مقابل آسہِ؟ بٲطلس سۭتۍ۔ لہذا اَمہِ اعتبارٕ وَنان خۄداے سٕنٛدِس دربارس منٛز، یعنی بہٕ گوٚژھُس وۄنۍ کَتھ ہٮ۪کُن ؤنِتھ، کَتھ بٲطلس برونٛٹھ کُن، یا مےٚ گوٚژھ خۄدٲیی رنٛگ لگُن۔ اگر نَے بٲطلس سۭتۍ ٹکر آسیم، اگر نَے تیُتھ سچویشن میانہِ خٲطرٕ گٔے، اگر نَے تیُتھ حٲدثہٕ گٔے کہِ مےٚ پیوٚو کُنہِ ساتہٕ بٲطلس سۭتۍ ٹکر، مگر تیٚلہِ گوٚژھُم رنٛگ کھسُن چون، سُہ کُس رنٛگ گوٚو؟ سُہ گوٚو عبادتُک رنٛگ۔ کیازِ آمٕتۍ چھِنہٕ جِن تہٕ انسان پٲدٕ کرنہٕ خٲطرٕ، بلکہِ کمہِ رنٛگہٕ خٲطرٕ؟ عبادت کہِ رنٛگہٕ خٲطرٕ۔ ییٚلہِ یہِ رنٛگ لگہِ ہم، تیٚلہِ اوسُس بہٕ رحمٲنی۔ اگر نَے عبادتُک، عبدیتُک مےٚ رنٛگ لوٚگ، تیٚلہِ چھُس نہٕ بہٕ رحمٲنی کینٛہہ۔ تیٚلہِ چھُ کانٛہہ سُہ بدل رنٛگ، مگر رنٛگ چھُ تیٚلہِ سُہ خۄداے سُنٛد رنٛگ، ییٚلہِ تٔمِس منٛز عبدیت آسہِ، ییٚلہِ سُہ کٲنٛسہِ معبوٗدس سٕنٛدِس فرامینن تحت آسہِ۔ اوے چھُ امہِ اعتبار یہِ مرثی نگار، چوٗنٛکہِ یہِ چھُنہٕ نثر تہٕ یہِ چھُ نظم، تہٕ نظمہِ منٛز چھُ، نظمہِ ہُنٛد شرفٕے چھُ یی آسان۔ پتہٕ سۄ کۄس ہیئت آسہِ، سۄ غزل آسیا، قطعہ آسیا، مرثی آسیا، باقٕے چیٖز آسنا، رباعی آسیا، کانٛہہ تہِ صورتِ حال، یِم زن دُنیاہس منٛز، تمام دُنیاہس منٛز مختلف اصنافِ یِم چھِ، نظر و نظم۔ تہٕ مگر اتھ نظمس چھُ اکھ چیٖز آسان، اتہِ چھِ کتھ ؤلۍ ؤلۍ آسان، اشارٕ کناین منٛز آسان، تیٚلہِ چھُ اتھ مۄل کھسان۔ یِتھ پٲٹھۍ نثرُک صفت چھُ یہِ کہِ نثر گژھِ ٹاکار تہٕ صاف آسُن، تہٕ شٲعری چھِ آسان ؤلۍ ؤلۍ۔ یوٗتاہ یہِ ؤلۍ ؤلۍ آسہِ، تیوٗتاہ چھُ اتھ مۄل کھسان۔ اوے یہِ اشارت و کناین منٛز ونُن خۄداے سٕنٛدِس دربارس منٛز، کرتم صانعا صفحے یا صبغۂ بیانے، پتہٕ پننہِ حمدٕکہِ اوصاف صافے، یعنی صاف چھُ یی کہِ مےٚ گٔژھ چٲنۍ وتھ کتھ روزٕنۍ، بہٕ گوٚژھُس یہِ زٮ۪و گٔژھ مےٚ استعمال گژھٕنۍ چانہِ وتہِ کتھِ منٛز، تہٕ مےٚ گوٚژھ چون رنٛگ کھسُن، تہٕ تیٚلہِ چھُ اتھ مۄل۔ اگر نہٕ تہِ اوس، نتہٕ چھُنا عام طور یی آمُت وننہٕ، تیٚلہِ آسہِ ہا آمُت وننہٕ، تیٚلہِ آسہِ ہا سُہ تہِ باضٲبطہٕ پٲٹھۍ تعریٖفن لایق، تحسیٖنس لایق۔ نتہٕ اوس نا، ییٚمِس أسۍ ونان چھِ، سُہ ہسا اوس، تٔمِس اوس یوٗتاہ تہِ بجر، سُہ اوس معلمِ ملکوٗت، سُہ اوس کتھٕ تہِ زانان، مگر ییٚلہِ نہٕ سُہ حقہٕ خٲطرٕ ٲس، سُہ اوس حقس منٛز اشتباہ کرنہٕ خٲطرٕ یا حقس سۭتۍ ٹکراونہٕ خٲطرٕ، لہذا سۄ فصاحت تہٕ سۄ باقٕے چیٖز، سُہ کتھ لوٚگ؟ سُہ نہ سا لوٚگ نہٕ کُنی، تہٕ سُہ بنیو کیٛاہ؟ سُہ بنیو عزازیل، سُہ بنیو ابلیس، سُہ بنیو شیطان۔ اگرچہِ ناو اوسُس عزازیل، اگر ہم وزن صوتی نظام یتھ فونوٹکس تُہۍ أسۍ ونان چھِ، فونوٹکس کہِ اعتبار تہِ اوس نہٕ تُہُنٛد ناو تہِ کم وزن کینٛہہ، یعنی سُہ اوس باقین ظٲہری اعتبار تہِ، اگر یہِ حقیقت نا، ظٲہری اعتبار تہِ اوس رب العزت سٕنٛدِس دربارس منٛز امو ناوو سۭتۍ سُہ برابر فونوٹکس کہِ اعتبار، صوتی اعتبار اوس سُہ ہم وزن۔ ییٚتہِ أسۍ ونان چھِ جبرائیل، ییٚتہِ ونان چھِ میکائیل، ییٚتہِ ونان چھِ اسرافیل، ییٚتہِ ونان چھِ عزازیل۔ عزازیل، تتہِ چھِ ونان، یعنی عزازیل تہِ اوس کمہِ، امی ہم وزن اوس، یعنی ظٲہرن تہِ ٲسٕس نہٕ فرق، مگر چونکہ ییٚلہِ بٲطن بدل اوس، ییٚلہِ وتھ کتھ بدل ٲس، لہذا اوس نہٕ سُہ عبٲدی رنگ، سُہ اوس نہٕ خۄداے سُنٛد رنگ، سۄ فصاحت ٲس نہٕ خۄداے سٕنٛدِ خٲطرٕ، تہٕ سُہ بنیو ابلیس، یِہوٚے عزازیل بنیو ابلیس۔ تہٕ نتہٕ اوس باقین یِم زن با کمال تہٕ با حشم ملائک چھِ، یہِ اوس تِمن ہٕنٛدِس ناوس سۭتۍ ہم وزن، بظٲہر تہِ اوس ہم وزن، مگر ییٚلہِ نہٕ ببٲطن سۄ وتھ کتھ ٲس تہٕ سُہ پیوٚو اسفل سافلینس، سُہ بنیو مردود، سُہ ژوٚل خۄداے یتھ دُنیاہس منٛز یُس زن ساروی کھۄتہٕ ییٚمہِ سُنٛد لعنتُک شکار چھُ، ییٚمہِ سۭتۍ تمام دُنیا ییٚمِس لعنت چھِ کران، ولو اگر بٲطل تہِ چھِ، بٲطل پرست چھِ، تِم تہِ چھِنہٕ یژھان شیطان سُنٛد ناو پانس یہِ دیُن۔ تہٕ مگر بہرحال، اسہِ چھُ ییٚتٮ۪ن نزدیٖک اکھ قوما اکھ، تِمنٕے یوت چھُنہٕ یہِ، نتہٕ چھُنہٕ شیطان، تقریباً أسۍ وٕچھان دُنیاہس منٛز کٲنٛسہِ آسہِ شیطان ناو، ماسوایہِ نۄم سردار، نۄم سِکھ نۄم چھِ، تِمن چھُ شیطان ناو۔ یہِ چھُ مشہوٗر معروٗف یہِ تین سنگھ، شیطان سنگھ، باقٕے چیٖز، یِمن منٛز چھُ خبر یِمن کیٛاہ چھُ، یا یِمن ما آسہِ تتھ شیطانس بدل کانٛہہ معنی پننِس اتھ گُرمُکھی زبٲنۍ منٛز۔ تہٕ بہرحال یِمے اوت چھِ، نتہٕ چھُنہٕ یہِ شیطان ناو تہِ یژھان کانٛہہ، اگر سُہ بٲطل پرست آسہِ، سُہ تہِ چھُنہٕ یژھان شیطان پانس کُن منسوٗب کرُن تہٕ تِہُنٛد ناو دیُن۔ لہذا خۄدایہِ یوٗتاہ تہِ ٲسِتھ ظٲہِر ہم وزن ٲسِتھ، بیٚیہِ تِمنٕے صفوٗفن منٛز تہِ ٲسِتھ، معلمِ ملکوٗت تہِ ٲسِتھ، مگر ییٚلہِ نہٕ خۄداے سٕنٛدِ خٲطرٕ اوس تہٕ تیٚلہِ بنیو ابلیس، تیٚلہِ بنیو مردوٗد، تیٚلہِ بنیو لعنتُک گرفتار تہٕ تمام مستحق بنیو لعنتن ہُنٛد۔ اے خۄدایہِ، مےٚ تہِ دِتہٕ وتھ کتھ صاف، میٲنۍ زبان تہِ گٔژھ استعمال گژھٕنۍ کتھ خۄداے سٕنٛدِس رنگس منٛز، میٲنۍ زبان تہِ گٔژھ استعمال گژھٕنۍ حقہٕ خٲطرٕ۔ نتہٕ چھِنہ سارنٕے کتھٕ پُتٲلۍ کۭتیاہ چھِ دُنیاہس منٛز، مگر تیٚلی چھُ کتھِ شرف ییٚلہِ سُہ حقہٕ خٲطرٕ آسہِ۔ اگر نہٕ حقہٕ خٲطرٕ کتھ آسہِ تہٕ سُہ چھُ اکھ ابلیسی وتھ کتھ۔ سُے ووٚنُن خۄداے سٕنٛدِس دربارس منٛز۔ پتہٕ ووٚنُن، اتہِ نقش دیوار پۄختہٕ کار کم کم۔ بہرحال، صحافی یُس زن ییٚتہِ فارسی ادبس منٛز تہِ تہٕ اردو ادبس منٛز تہِ بیٛاکھ اکھ معنی چھُ، سُہ چھُ متضاد۔ بعض استادن ہُنٛد، استاد زٲنۍزیوکھ نہٕ تِم نۄمن باقٕے چیٖز، نۄمن نموٗنہِ، اگر تِمن ہٕنٛدِس دربارس منٛز یہِ ونو تہٕ تِم چھِ تورٕ لڑٲے کرنہِ وۄتھان۔ مثلاً، یتھ منٛز چھِ تقریباً 20 یا 22 شہادت میلان کہِ یہِ ہسا چھِ، یہِ صحافی ہسا چھِ نقٲشی۔ پانٛژھ شےٚ شہادتہٕ چھِ میلان، نسا یہِ چھُ صحافی۔ تِمن زن دپو، اگر یہِ پرٛٲنۍ ٲسۍ ونان، یہِ صحافی ہسا چھِ نقٲشی، تہٕ مگر تِم گٔے نہٕ ماننہٕ خٲطرٕ تیار کینٛہہ۔ مگر گۄڈٕنیُکُے لفظ ییٚمۍ یہِ صبغہ بیانے ووٚن، تٔمۍ ووٚن یی کہِ صنعت گری چھِ نقٲشی سۭتۍ تعلق تھاوان، رنگن سۭتۍ تعلق تھاوان، مختلف رنگ ییٚلہِ آسن، تٔتھۍ چھِ أسۍ نقٲشی ونان۔ وۄنۍ اوٚنُن دُنیہُک سُہ اکھ نقاش اتہِ نقش دیوار۔ یعنی لفظ کوٚرُن، اصطلاح کوٚرُن استعمال کتھ کُن؟ نقشس کُن، صحافتس کُن نہٕ کینٛہہ۔ اتہِ نقش دیوار پۄختہٕ کار کم کم، ژے فکرِ ہُنٛد معنی مٲنی۔ معنی تہِ چھُ دُنیہُک سُہ ییٚمۍ پتہٕ پیغمبری ہُنٛد دعویٰ کوٚر، باقٕے چیٖز چھِ حضرت عیسیٰ علیہ الصلوۃ والسلام سٕنٛدِ زمانہٕ پتہٕ، مؤخر تمہِ پتہٕ اکھ زٕ ہتھ ؤری، مگر أمۍ تہِ چھُ کوٚرمُت، أمۍ سٕنٛز کِتاب ٲس اکھ، یہِ تہِ اوس نقاشی۔ لہذا اکھ ووٚنُن دُنیہُک بوٚڑ بارٕ نقاش، تُہُنٛد ناو ہیوٚتُن، تہٕ بیٚیہِ ووٚنُن نقش دیوار، نقشس سۭتی تعلق تھاوان۔ تہٕ یِم چھِ، یِم کثرت سان یِم شہادت چھِ، تِم چھِ نقٲشی کُنُے زیادٕ، تہٕ صحافتس کُن چھِ، تتھ کُن تہِ چھِ کینٛہہ اشارہ، مگر تِم چھِ کم۔ لہذا نۄمن ہُنٛد دعویٰ اوس، یہِ ہسا چھِ نقٲشی، تہٕ تِمن تہِ چھُ اتھ منٛز شہادت میلان۔ نۄم دپان چھِ صحافی، چونکہ صحافی چھُ ناوٕے صحافت، تہٕ لہذا، تہٕ بیٚیہِ چھِ صحاف ونان، اگرے یہِ فاعل ونو، صحاف چھُ، یہِ چھُ بوٚڑ بارٕ اکھ خاندان اتہِ کوفس منٛز مشہوٗر ونان، صحاف چھِ ونان جلد سازن۔ تتھ لہذا جلد سٲزی تہِ ٲس نقٲشی سۭتۍ تعلق تھاوان، تتھ تہِ ٲسۍ نیٚبرۍ کِنۍ نقش وقش بناوان، تہٕ لہذا چھُ توکُن تہِ۔ صحاف چھُ بوٚڑ بارٕ اکھ قبیلہٕ اکھ، بیٚیہِ اہلِ بیتن ہُنٛد مانن وول قبیلہٕ اکھ کوفس منٛز۔ صحاف چھِ تِمن ذات، یِتھ پٲٹھۍ ییٚتہِ اسہِ ڈار مِلے، باقٕے چیٖز رٲتھٕر۔ تتہِ چھُ صحاف کوفس منٛز، تہٕ صحاف ٲسۍ تِم، تِم ٲسۍ یِہوٚے بُک، یتھ أسۍ آز ونان چھِ بُک باینڈر، یا تِم کیٛاہ آسن بیٚیہِ تہِ اتھ شعبس سۭتۍ کران، تہٕ کیٛاہ کِتھ پٲٹھۍ آسن یِم کِتاب وِتاب باقٕے چیٖز، تہٕ تِم تہِ چھِ، تہٕ تِمن کُن تہِ چھُ اِشارٕ۔ تہٕ ییٚلہِ بُک باینڈِنٛگ یی تہٕ تیٚلہِ چھُ بیٛاکھ اکھ اِشارٕ گژھان اوکُنُے کوکُن۔ تَتھ چھُنہٕ صحافتس سۭتۍ کٕہٕنۍ تعلق، تَتھ چھُ کَتھ سۭتۍ؟ نقٲشی سۭتۍ تعلق۔ اَتہِ نقش دیوار پۄختہٕ کار کم کم۔ اے خۄدایہِ، ییٚلہِ چٲنِس دربارس منٛز وۄنۍ وٕچھان چھِ یہِ چٲنۍ نقٲشی، یہِ چٲنۍ صنعت گری، یہِ چٲنۍ صنایع، یِم چٲنۍ رنگیٖنی، یۄس یہِ دُنیا چھُ انتہٲیی رنگیٖن تہٕ بیٚیہِ کوتاہ خوٗبصوٗرت کہِ مجازس چھُ گژھان حقیٖقتُک زوٚن۔ یعنی اِنسانس چھُ یہِ پتہ مےٚ چھُ ییٚتہِ نیرُن، مگر یہِ کوتاہ رنگیٖن، یہِ کوتاہ جاذبِ نظر، یہِ کوتاہ خوٗبصوٗرت تہٕ یہِ کوتاہ کیٛاہ دِلس پرٛیوُن باسان کہِ پتہٕ باسان حقیٖقتٕے چھےٚ، حقیٖقتٕے چھُ مجاز تہٕ یہِ دُنیا چھُ باسان پتہٕ حقیٖقت۔ سُہ کس باسان؟ بہرحال، موت، موت سٲری ونان، مگر پننہِ خٲطرٕ نہٕ تٔمِس باسان موت کینٛہہ۔ پننہِ خٲطرٕ دپان، نہ، شاید چھُ مےٚ ییٚتھۍ روزُن، ییٖژاہ چھِ یتھ دُنیاہس منٛز کاریگری تہٕ صنعت گری رۄبہٕ سٕنٛز یہِ صنایع، تہٕ اتھ کُن کوتاہ چھُ انسان یہِ گژھان کہِ برابر چھُ باسان، نہ، شاید چھُ یِہوٚے حقیٖقت، تہٕ یۄس زن حقیٖقت چھُ، سُہ چھُ مجاز۔ یہِ کیٛاہ چھِ؟ یہِ کۭژاہ جٲذبیت چھِ اتھ؟ یہِ تہِ چھُ تعلق تھاوان کتھ سۭتۍ؟ صنایع سۭتۍ، صنعت گری سۭتۍ۔ لہذا اتہِ چھِ یِم زن پۄختہٕ کار، یعنی یِم بٔڑۍ بٔڑۍ عقلہِ ہٕنٛدۍ دعویٰ چھِ کران۔ لہذا عقلہِ ہُنٛد دعویٰ گوٚو یی، ییٚلہِ سُہ عباد الرحمان آسہِ، ییٚلہِ سُہ خۄداے سُنٛد عٲبِد بنہِ۔ نتہٕ اگر نے بنیو، نتہٕ کیٛاہ فرق چھِ مشرق کٮ۪ن تہٕ یِمن مغرب کٮ۪ن، یِم زن تتہِ بٔڑۍ بٔڑۍ فلاسفر چھِ، باقٕے چیٖز ہُپٲرۍ یپٲرۍ، یتھ نہٕ أسۍ وٲتتھٕے کمپیٖٹٕے ہٮ۪کو کٔرِتھ۔ مگر چوٗنٛکہِ تِہنٛز سۄ عقل چھنہٕ تِمن کتھ تام واتناوان، خۄداے سٕنٛدِس خالق آسنس پٮ۪ٹھ، خۄداے سٕنٛدِس وحدہ لا شریٖک آسنس پٮ۪ٹھ، لہذا تمہِ اعتبار گٔے نہٕ سۄ عقل کینٛہہ۔ نتہٕ کۭژاہ، اگر مجٲزی اعتبار وٕچھو، تیٚلہِ چھُنہٕ تِمن تہٕ اسہِ کمپیٖٹٕے کانٛہہ، أسۍ ہٮ۪کو نہٕ تِمن سۭتۍ پنُن پان کمپیئرٕے کٔرِتھ۔ مگر یۄس عقل نہٕ خۄدایس تام واتنایہِ تہٕ سۄ چھےٚ کانٛہہ عقل؟ لہذا چھِ سۄے عقل یۄس کوٚتَتھ تام، یۄس اِنسانس خۄدا شناس بنایہِ۔ لہذا اتہِ یِم نقش دیوار پۄختہٕ کار کم کم، ژے عقلہِ ہُنٛد معنی مٲنی۔ خۄدایہِ، نۄم مُنکِر تہِ چھِ دُنیہٕکۍ، تِم تہِ چھِ اکثر و بیشتر پتہٕ ٲخرس پٮ۪ٹھ نۄمو بڑیو بڑیو فلاسفرو، نۄمو بڑیو بڑیو ساینٹسٹو انکارٕچ کوٚرمُت کہِ خۄدا نہ آسنس پٮ۪ٹھ۔ مگر پتہٕ ییٚلہِ ٲخرس تِم تہِ وٲتۍ، ٲخرس پٮ۪ٹھ کوٚر تِمو اعتراف، ہسا خۄداے سٕنٛز ذات چھِ۔ مگر ییٖتیٛاہ یِم زن نۄمو دعویٰ کوٚر، کٔمۍ نبوتُک دعویٰ کوٚر، اَپزُک دعویٰ کوٚرُن، ییٚمۍ کِتاب دوٚپ، دوٚپُن، سارنٕے نبیَن چھِ کِتاب، مےٚ تہِ ہسا چھِ کِتاب، مگر مےٚ چھَنہٕ ہۄ تحریٖر کینٛہہ، مےٚ چھُ نقٲشی۔ تٕہنٛزِ کِتابہِ اوس ناو ارجنگ، لہذا اَتھ ارجنگ کٔر تٔمۍ پیش، تَتھ منٛز ٲس یِہوٚے خطٲطی تہِ، تہٕ ٲس نقٲشی کٔرۍ کٔرۍ۔ تٔمۍ دوٚپ، مُختٔلِف نبیَن ہسا ٲس مُختٔلِف تحریٖر، میون تحریٖر چھُ یِہوٚے، بہٕ ہسا چھُس یِہوٚے۔ پتہٕ اگرچہِ تٔمِس تہِ وقتِ ٲخٕر یہِ گوٚو کہِ بہٕ ہا چھُس یہِ اَپُز وَنان یا باقٕے چیٖز، یہِ اوس پتہٕے بہٕ چھُس اَپُز وَنان۔ پتہٕ اگر تٔمِس، اے خۄدایہِ، پتہٕ چھِ بہرحال عقل چھُ اوٚتَتھ تام راجع گژھان، عقل چھِ پتہٕ اَتھ اختتامس واتان۔ مگر تیٚلہِ چھِ آسان توٚتَتھ تانٮ۪تھ کائناتس منٛز دَدارٕ واتنومُت، اِنسٲنیت وَتہِ ڈٲجمٕژ۔ لہذا پتہٕ چھِ یِم مُنکِرِ خۄدا تہِ چھِ، یِم تہِ چھِ پتہٕ اعتراف کران، مگر دَدارٕ واتنٲیِتھ تہٕ لُکن، یہِ ہسا یہِ، وَتھ ڈٲلِتھ۔ تہٕ اَوَے ووٚنُن اے خۄدایہِ، یِتھی مُنکِر تہِ چھِ پتہٕ وقتِ ٲخٕر، وقتِ ییٚمہِ ساتہٕ ٲخری شاہ چھُکھ ژلان تہٕ پتہٕ چھِ اِشارو کنایو منٛز ہاوان کہِ خۄداے سٕنٛز ذات ہسا چھِ تہٕ ییٚمہِ کائناتُک، یہِ ہسا یہِ، ہسا چھُ، یُس زن مُختارِ کُل چھُ، سُہ ہسا چھُ خۄدا۔ برابر تِتھَے پٲٹھۍ یُس زن ساینسس تہٕ أسۍ چھِ وٕچھان دیٖنس یا مذہبس، بس اَتھ چھُ یِہوٚے اوٚڑ، یَتھ أسۍ وَنان چھِ اوٚڑ قدم۔ یہِ چھُ سونٛچ، یہِ ہسا سمجھاونہٕ خٲطرٕ، نتہٕ چھُنہٕ کانٛہہ اوٚڑ قدم چھُنہٕ تَتہِ کینٛہہ۔ مثلاً، ساینس چھُ وَنان کہِ یَتھ کائناتس ہسا آو وجوٗد، ہسا آو دھماکہٕ گوٚو۔ تہٕ مذہب تہِ چھُ یہِ مانان، مگر ذرا اکھ قدم یِکُن پہن۔ ساینس چھُ وَنان دھماکہٕ گوٚو تہٕ کائنات، یونیورس آیہِ وجوٗدس۔ مذہب چھُ وَنان نسا دھماکہٕ آو کرنہٕ۔ ییٚلہِ دھماکہٕ کرنہٕ آو، تیٚلہِ چھُ زۄن پھیران، تیٚلہِ چھُ کانٛہہ دھماکہٕ کرن وول۔ بس تس پتہٕ کیٛاہ ناو تہِ دِمو أسۍ، لہذا أسۍ دِموس خۄدا، اللہ، بیٛاکھ ونٮ۪س ایشور، بیٛاکھ ونٮ۪س کیٛاہ، مگر یِہوٚے گوٚو خۄدٲیی تصور یُس دپہِ دھماکہٕ آو کرنہٕ۔ یعنی دھماکہٕ کرنہٕ مطلب گوٚو کُس تام اوس دھماکہٕ کرن وول۔ لہذا یِژٕے چھِ ساینسس تہٕ مذہبس، یُتُے چھُ، یُتُے کمٕے اکھ قدم چھُ دوٗرٮ۪ر۔ ہُم چھِ دپان دھماکہٕ گوٚو، مذہب چھُ ونان دھماکہٕ آو کرنہٕ۔ لہذا اے خۄدایہِ، نوٚمو پتہٕ ونان دھماکہٕ ہسا گوٚو، پتہٕ تِم تہِ اشارٕ کِناین سۭتۍ وقتِ ٲخر یہِ ہاوان، نہ سا دھماکہٕ کرن وولُے چھُ، مگر تِمو چھُ توٚتام ددارٕ آسان واتُن۔ ادے محمد و آلِ محمد پٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ وۄنۍ سپنیم ضرفشان زبانے لوحِ زبان۔ اللهم صل على محمد وآل۔ وۄنۍ سپنیم ضرفشان زبانے لوحِ تُہۍ ؤنۍزیوم یہِ لافے چھُ نعتُک مثنیٰ مدح۔ اکھ مویا تفاوت چھنہٕ صوٗرت، کٔرزِ یِمن دۄن منٛز اکھ۔ اللهم صل على محمد وآل محمد۔ دوٚپمَن یَتھ آسہِ باسان، اَتھ دوٚپ، اَتھ گوٚو ہوکُن، اَتھ گوٚو یوکُن، دراصل چھُ مےٚ پانہٕ تہِ چھُس بُڈے تہٕ مےٚ چھُ بُڈنی نِش وزن کوٚرمُت، تہٕ لہذا یہِ آسہِ، یہِ چھُ پرٛون پانہٕ، یہِ چھُنہٕ نوٚو وزن کینٛہہ۔ اَمہِ مۄکھٕ آسہِ تۄہہِ باسان اورٕ یورٕ، اَتھ چھُ کیٛاہ تام گژھان۔ بہرحال، تہٕ بیٚیہِ چھُ مےٚ پَنُن وزنٕکۍ پَنُن سورس اَکھ، لہذا یہِ چھُ تَمی سورسہٕ پٮ۪ٹھ، موبایلہٕ پٮ۪ٹھ یہِ وزن ووتمُت کینٛہہ۔ مےٚ چھِ کَندَر تہِ پیٚمٕژ، باقٕے چیٖز تہِ اورٕ یورٕ تہِ، لہذا چھُ یہِ وۄنۍ پۄختہٕ گوٚمُت تہٕ بہٕ چھُس أتھۍ پٮ۪ٹھ فی الحال پَکان۔ اکھ مویا تفاوت چھنہٕ صوٗرت، کٔرزِ یِمن دۄن منٛز اکھ۔ صلوات۔ نقشِ ثٲنی اما کڑان بہتر نقاش۔ اشرف اشراف۔ مولا علی اشرف اشراف۔ زبان قدرت۔ صلوات۔ اللهم صل على محمد وآل محمد۔ مولا علی اشرف اشراف۔ زبان قدرت۔ اللهم صل على محمد وآل۔ کاف تا کاف مشہوٗر ژۄن کُنجن۔ کاف تا آ، یہِ دُ زبان اَکوے کتھ۔ یِتھ کارن قلم بس یِتھ پٲٹھۍ پرنہٕ یِوان تہٕ غنیٖمت چھُ، تُہۍ چھِو سیوٚد پران، نتہٕ مےٚ تَگہِ نہٕ پتہٕ سیٚزراوُن تہِ کینٛہہ۔ دُ زبان اَکوے کتھ۔ یِتھ کارن قلم اللهم صل على محمد۔ جانا جٲنی تِتھے شاہ تہٕ حضرت یکجا پیغمبر لولاک محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد تہٕ مولا علی سُنٛد یکجا، یعنی مِلوِتھ ونان۔ اوے ووٚنُن چھُ نعتُک مثنیٰ۔ نعتُک مثنیٰ ہسا چھُ مدح، یعنی توٚتتھ تام چھُ نعت تہِ ادھورا، یوٚتتھ تام نہٕ مدح یِیہِ وننہٕ، توٚتتھ تام چھُ مدح تہِ ادھوٗرٕ، یوٚتتھ تام نہٕ، یعنی یِم چھِ جزوِ لانفک، یعنی یِم چھِ تِتھۍ پنٕنۍ جُز، یِم ہٮ۪کن نہٕ الگ الگ گٔژھِتھ۔ یتھ أسۍ ونان چھِ پننہِ اتھ نمازِ ہٕنٛدِ فقہچہِ اتھ زبٲنۍ منٛز بلا فاصلہٕ۔ کتہِ تام چھِنہٕ أسۍ پران بلا فاصلہٕ؟ کتہِ تام اوس مےٚ یاد روٗدمُت، کتٮ۪ن ٲسۍ پران؟ ییٚتٮ۪ن أسۍ بلا فصل چھِ ونان، تی چھُ یتھ شٲعری ہٕنٛدِس منٛز ونان مثنیٰ، مثنیٰ۔ یعنی تتھ شعرٕ کِس تتھ پیکرس، تتھ ہیتس چھُ وُنہِ أڑہن پتہٕ۔ یعنی کیٛاہ چھُ؟ یعنی نعت چھُ توٚتام پَرٕ یوٚتَتھ تام نہٕ کیٛاہ یی ادا کرنہٕ مدد۔ تیٚلہِ چھُ یہِ کمپلیٖٹ۔ پتہٕ ووٚنُن اکھ مثال اکھ، پتہٕ گٔے أسۍ پانسٕے انداز، مےٚ ؤنۍ نہٕ مثال ٹھیٖک کینٛہہ۔ کیٛاہ ووٚنُن؟ گۄڈٕنِچ مثال ؤنِن، کیٛاہ ووٚنُن؟ دوٚپُن، یِمن ہسا یِم دۄہ چھنہٕ صوٗرت کٔرۍزِ یِمن دۄن منٛز اکھ معیار تفاوت۔ پتہٕ چھُ گژھان کُنہِ ساتہٕ، یہِ چھِ شٲعری، دوٚپُن نا، یہِ چھُ یوٗت اَتھ اشتباہ گژھِ، یوٗت اَتھ شک شکوٗک گژھان، تیوٗت چھُ اَتھ مَزٕ۔ مگر پانَس تہِ باسیوس پَتہٕ، نہ، شاید اَتھ نیرَن مُختٔلِف معنی۔ یِمَن دۄن ہسا چھَنہٕ کٕہٕنۍ پانہٕ ؤنۍ فرق۔ ٹھیٖک چھُ، نۄمَن اَسہِ شیعن چھُنہٕ کانٛہہ کوچہِ پھیُر کینٛہہ، اَسہِ گژھِ نہٕ، مگر ییٚلہِ بیٛاکھ طبقہٕ یہِ بوزِ، تِم دَپَن، اچھا، گوٚو یِم چھِ پیغمبرَس تہٕ علی مرتضیٰ ہَس اَکوے سٹیج دِوان، اَکوے سٹیٹس دِوان۔ اَمی خٲطرٕ باسیوس پَتہٕ، نہ، میٲنِس کلامس نیرِ یہِ معنی تہِ۔ چھنہٕ صوٗرت کٔرۍزِ یِمن دۄن منٛز اکھ معیار تفاوت۔ شیعن چھُنہ الزام یی کہِ جبرائیل امیٖنس ہسا اوس یُن، تٔمِس اوس وحی اَنُن کٔمِس؟ علی مرتضیٰ ہس، تٔمۍ ہسا نیوٗ۔ یہِ چھُ اَسہِ الزام، یہِ چھُ کیٛاہ تام اختراعی قصہ، یہِ چھُنہٕ کُنہِ جایہِ کٲنٛسہِ ریسرچ سکالرن چھُنہٕ آز تام ووٚنمُت، یہِ چھُ کُنہِ جایہِ سانہِ کِتابہِ منٛز غلط رِوایتہِ آسان، ہتہٕ منٛز رِوایتہٕ چھِنہ غلط آسان، تِم چھِ سانیو فقیہو یا علماو سانیو رد کَرِمَژٕ، مگر توتہِ اگر تِژھٕے رد رِوایتہِ آسہِ، یہِ چھُ اکھ اختراعی صوٗرت اکھ، یِم ہسا چھِ یِتھ پٲٹھۍ۔ تہٕ شیعس چھُنہٕ یہِ زانٛہہ کوچہِ پھیُر کینٛہہ۔ مگر ییٚمِس باسیو شٲعری ہٕنٛدِ اعتبار ہیٚکہِ اَتھ یہِ معنی تہِ نِتھ، پیغمبرس برابر ہسا چھُ مولا علی۔ اَتھ تہِ پتے ووٚنُن، دوٚپُن، اما چھُ کڑان بہتر نقاش نقشہِ سٲنی۔ یُس انجینئر آسہِ، نقاش گٔے وۄنۍ سٲری یِم ڈیزاینر، سُہ چاہے انجینئر ٲسۍتن، مصور ٲسۍتن، بیٚیہِ کینٛہہ۔ اگر تٔمِس کانٛہہ چیٖز وَنو بناوُن، تٔمِس انجینئرس ووٚن، یہِ بناو سا مکان۔ پتہٕ ییٚلہِ مکان بٔنِتھ کٔرِتھ آو، پتہٕ آس کانٛہہ ناقد، کرٹِک کانٛہہ، دوٚپُس، ہے نہ سا، ہوتٮ۪ن چھےٚ یہِ غلطی، ییٚتٮ۪ن چھےٚ یہِ۔ پتہٕ ییٚلہِ سُہ دوٚیمہِ لٹہِ ڈیزاین دِیہِ، سُہ غلطی آسہِ نہٕ اَتھ منٛز، پتہٕ آسہِ دوٚیمہِ لٹہِ بہتر صوٗرت۔ یِتھے پٲٹھۍ نقاش، تٔمۍ بنوو کینٛہہ صوٗرت ہا، باقٕے چیٖز۔ ییٚمہِ ساتہٕ بیٚیِس نِش ترٛوو، تٔمۍ دوٚپُس، یَتھ ہسا چھُ یہِ، ییٚتٮ۪ن چھِ یہِ رنٛگس یہِ صوٗرت، دوٚیِم بنایہِ سُہ اَمہِ کھۄتہٕ بہتر۔ پتہٕ ووٚنُن، دوٚپُن، وۄنۍ بوٗزِو میٲنۍ دوٚیِم مثال۔ مےٚ ما گوٚو گۄڈٕنِچہِ مثالہِ منٛز اورٕ یورٕ کینٛہہ، لہذا پرٛٮ۪تھ نقاشس تہٕ لہذا چھِ صحافی ییٚتٮ۪ن بیٛاکھ ایڈ گژھان تہِ، یہِ چھِ نقٲشی۔ وۄنۍ بوٗزِو سا، مےٚ اوس نقٕش یِمن دۄن ہُنٛد دیُن، مگر مےٚ ما گوٚو اَتھ اورٕ یورٕ۔ پتہٕ ووٚنُن، وۄنۍ ووٚنُن بیٛاکھ اَسہِ، یِتھٕ کڑان قلمہِ دُزبان اَکوے خط۔ وۄنۍ ہٮ۪کن اَتھ تِمے اوت وِٹنس تہٕ شہادت دِتھ، نۄم سانہِ زمانٕکۍ ٲسۍ، نۄم بالکل زمانٕکۍ ٲسۍ، تِم ہٮ۪کن نہٕ اَتھ معاملس منٛز کِہیٖنۍ تہِ ؤنِتھ۔ نۄمو نِب یا نرکٲنۍ قلم یہِ آسہِ استعمال کوٚرمُت یا وُچھمُت۔ نِبہِ اوس آسان پوٚتھ کِنۍ سورس چھُ کُنُے، مگر بُتھِ چھِ آسان تَتھ لیکھنَس تہٕ چھِ زٕ شاخ آسان مٔنٛزۍ۔ یِتھٕ کڑان قلمہِ دُزبان، اگرے تتھ مٔنٛزۍ خاش آسہِ، سُہ اوس نہٕ تیٚلہِ لیکھان تہِ، خاش تہِ گوٚژھُس آسُن۔ مگر پتہٕ ییٚلہِ لیکھان اوس، تتہِ ٲسۍ نہٕ زٕ نیران، زٕ خط نہٕ کینٛہہ، کُنُے خط نیران۔ مگر پٔتھۍ کِنۍ چھُنہ کُنُے۔ تُہۍ وٕچھزیو وۄنۍ کیٛاہ تشبیہ چھِ۔ یِہوٚے چھُ کمال آسان شٲعری ہُنٛد۔ یِمن دۄن چھُ سورس اکوے، کیٛازِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، انا و علی من نور واحد۔ أسۍ چھِ اَکے نوٗرٕ پٮ۪ٹھ، مگر بُتھِ چھُنہ، بُتھِ چھُ اکھ امامتُک سرخیل، بیٛاکھ چھُ نبوتُک سرخیل۔ نبوت چھِ امامتُک تہِ سرخیل، مگر بُتھِ چھِ أسۍ زٕ شاخ۔ مگر ییٚلہِ تہِ خط کڑو، یعنی یہِ تہِ أسۍ ونو، سۄ امامت ؤنۍتن، سۄ نبوت ؤنۍتن، کتھ آسہِ اکٲے۔ صلوات۔ پتہٕ باسیو أمِس، نہ، وۄنۍ گوس بہٕ سیف۔ یہِ تہِ کڑان قلمہِ دُزبان اکوے خط، تِتھے شاہ تہٕ حضرت جانا جٲنی۔ مولا کٔرتن خط یا پیغمبر کٔرتن خط، تِم آسن نہٕ اکھ أکِس کنٹراڈکٹ، تِم آسن اکھ أکِس معاون تہٕ مددگار۔ صلوات۔ دٔپتو، شٲعری ہٕنٛزِ زبٲنۍ منٛز یا یتھ أسۍ ونان چھِ کناین تہٕ اشارن ہٕنٛزِ زبٲنۍ منٛز، تتھ کیٛاہ کنکلوٗڈ کوٚرمُت تتھ حدیثس، یۄس حدیث پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھُ۔ أسۍ چھِ ییٚمہِ ساتہٕ یہِ چھُ وۄنۍ زبٲنۍ ہُنٛد ورتاو آسان حدیث پیغمبر۔ نتہٕ چھِنہٕ أسۍ حدیث پیغمبر سٕنٛزٕے یوت کتھن ونان کینٛہہ۔ أسۍ چھِ اَمے، یِہوٚے یوت چھُ مُسلمانن تہٕ اَسہِ درمیان اَتٮ۪ن اکھ خطِ امتیاز اکھ۔ مُسلمان چھِ، باقٕے نۄم مُسلمان چھِ شیعو بغٲر، تِم چھِ پیغمبر سٕنٛزِ کتھِ ونان حدیث۔ مگر أسۍ چھِنہٕ تٔتھۍ یوت حدیث ونان، أسۍ چھِ ونان کوٚتتھ تام؟ بٔہمِس حجتس تام یِم تہِ عصمتٕکۍ منصبدار چھِ، یہِ تِمو ووٚن، تتھ تہِ چھِ أسۍ ونان حدیث۔ اوے لیوٚکھ ییٚمۍ زمانٕکۍ کٲرۍگرن، اگر تۄہہِ فِکرِ ترِ وۄنۍ، یہِ چھِنہ کٲرۍگٔری اتھ منٛز۔ اوے ووٚن زمانٕکۍ کٲرۍگرن، سون یُس ہسا یہِ کٲمِل انسان چھُ نموٗنہٕ خٲطرٕ، سُہ گوٚو پیغمبر امام۔ تٔمۍ دوٚپ، سون یُس زن کٲمِل انسان چھُ، یہِ ہسا چھُ 250 وُہُر۔ یہِ چھُنہٕ 11 وُہرٕے، 13 وُہرٕے کینٛہہ۔ تہِ کیٛاہ گوٚو؟ مولانا صٲب اوس گٔے ہینگ۔ یُس ییٚمہِ زمانُک کٲرۍگر گوٚو، سُہ گوٚو رہبرِ معظم۔ أزیُک کٲرۍگر۔ تٔمِس پتہ کتٮ۪ن کیٛاہ کٲرۍگٔری چھِ کرٕنۍ، کیٛاہ تھا سنا۔ تٔمۍ ووٚن، دوٚپُن، سون یہِ باقٕے دُنیا مانان چھُ، تِم چھِ مانان تس پیغمبرس، ییٚمِس بظٲہِر عملی ویوہار آو 13 ؤری۔ تۄہہِ ترا فِکرِ؟ 13 ؤرین وُچھ ساروی یہِ پیغمبر سٕنٛدِ، سُہ اوس ہمیشہِ پٮ۪ٹھے پیغمبر، مگر 13 ؤرین وُچھ ییٚمہِ دُنیاہن۔ مگر سون چھُنہٕ تیُتھُے یوت 13 ؤرین کینٛہہ، یُس زن ایمن ہُنٛد زمانہٕ تہِ چھُ، سُہ کوتاہ وقت چھُ؟ 250، پتہٕ چھُ 10 ؤری اُکُن، مگر یہِ چھُ آسان اکھ اصطلاح۔ گوٚو سون یُس زن رول ماڈل چھُ، سُہ کٔژن ؤرین پٮ۪ٹھ چھُ محیط؟ 250 ؤرین پٮ۪ٹھ۔ اوے لیوٚکھ تٔمۍ کیٛاہ؟ 250 سالہ انسان۔ یہِ چھِنہ رہبر سٕنٛز کِتاب، تۄہہِ چھُ وٕچھُو تِتھ پٲٹھۍ زَن چھُس بہٕ، یہِ ہسا، ہِندُستانی فوجُک کمانڈر تہٕ تُہۍ چھِو پٲکِستٲنی فوج۔ یِتھ پٲٹھۍ تۄہہِ وٕچھِو 250 سالہ انسان، یعنی سُہ کیٛاہ گوٚو؟ یعنی ائمہ معصومیٖنن ہُنٛد سورُے یہِ زَن أسۍ چھِ اَتھ سٲرسٕے وَنان، سُہ فاطمۃ الزہرا سٕنٛز کَتھ آسہِ، سۄ بٔہمِس حُجتہٕ سٕنٛز کَتھ آسہِ، أسۍ چھِ سارنٕے وَنان حدیث۔ اوے ووٚنُن تِتھے شاہ تہٕ حضرت جانان چھِ۔ مداح مرکوز، مرکوز۔ کرِ ہنَے مرکز مداح۔ قلم خامے تیٚلہِ اوس۔ مرکوز کرِ ہنَے مرکز مداح۔ قلم خامے تیٚلہِ اوس۔ لوح محفوظ روٗد لوحِ۔ تِہِنٛدے انتظامے محفوظ۔ لوح محفوظ روٗد لوحِ۔ کرِہنَے مرکزِ مداح مرکوز، تیٚلہِ اوس قلم خامے۔ یعنی ییٚلہِ قلمس تہِ لٔج آزمٲیش، یتھ أسۍ ونان چھِ لوح و قلم، یتھ قلمس تہِ ییٚلہِ لٔج آزمٲیش تہٕ سُہ کِتھ پٲٹھۍ گوٚو اتھ پننہِ آزمٲیشہِ منٛز کامیاب۔ تہٕ کر نتہٕ اوس، نتہٕ گوٚو فارسیس منٛز چھِ خامہ ونان قلمس، مگر أمۍ کِتھ پٲٹھۍ چھُ، اکھ چھنہٕ اکہِ صنعتٕکۍ یتھ منٛز ابہام چھُ آسان۔ تہٕ اکھ چھُ سُہ تہِ پیش کوٚرمُت، بیٚیہِ چھُ ووٚنمُت، تیٚلہِ روزِ ہے قلم خامے۔ حالانکہ خام ییٚتٮ۪ن گوٚو ناپۄختہٕ روزِ ہے، تیٚلہِ واتہِ ہے نہٕ تکمیٖلس کینٛہہ۔ مگر خامہ تہِ چھِ ونان قلمس تہِ، قلم تہِ گوٚو قلمٕے۔ تہٕ قلمس گوٚو بیٛاکھ معنی، اکھ گوٚس قلم لیکھُن، بیٛاکھ چھُ قلم خطرناک معنی کیٛاہ؟ سر قلم۔ تتٮ۪ن ما گوٚو لیکھُن؟ تتٮ۪ن یِتھے پٲٹھۍ چھُ خامس تہِ الگ الگ معنی، خامہ گوٚو قلم تہِ تہٕ خام گوٚو خام تہِ، ناپۄختہٕ تہِ۔ کیٛاہ دپان؟ دپان، کرِہنَے مرکزِ مداح مرکوز۔ ییٚلہِ قلمس امتحان لوٚگ، ییٚلہِ کائنات، یہِ زن روایتن منٛز چھُ، ییٚلہِ کائنات، رب العزتن یہِ کائنات پٲدٕ کٔر، پتہٕ ٲسۍ تمام ییٚمِکۍ اشیاء یا باقٕے چیٖز، یِم تہِ، یِم اجرامِ فلکی ٲسۍ یا باقٕے چیٖز تہِ ٲسۍ، سارنٕے ٲس تھرٕ تھرٕ۔ کانٛہہ اوس نہٕ کُنہِ پننِس مدارس پٮ۪ٹھ پکان، کیازِ وجہ ہسا اوس عرشس تہِ ٲس پانس تھرٕ تھرٕ۔ پتہٕ آو قلمس حکم، کھس سا عرشہِ کِس جبیٖنس پٮ۪ٹھ، اتھ عرشہِ کِس لوحس پٮ۪ٹھ، اتھ کر سا ژٕ رقم۔ امیُک قلمن کیٛاہ رقم کوٚر؟ یعنی قلمس تہِ ٲس یہِ آزمٲیش۔ تٔمۍ لیوٚکھ لا الہ الا اللہ محمد رسول اللہ علی ولی اللہ۔ صلی اللہ علیہ وسلم۔ اگر نہٕ یِمن ترٛٮ۪نوٕنی ولایتن ہُنٛد تحریر کرِ ہے، تحریر ثبت کرِ ہے قلم، تیٚلہِ روزو خام۔ اگر رُکیو کتٮ۪ن؟ جناب محمد رسول اللہ پٮ۪ٹھ۔ یہِ نہ أسۍ تکمیٖل چھِ، ییٚمہِ ایٖمانُک تکمیٖل چھُ ولایت، یِم زن ترٛٮ۪نوَے ولایت چھِ، زٕے ولایت چھنہٕ کینٛہہ، خداے سٕنٛز ولایت، رسالتٕچ یا محمد رسول اللہ سٕنٛز ولایت، بیٚیہِ امامتٕچ ولایت۔ سۄ یُتھُے کمپلیٖٹ کٔرٕن، پتہٕ دپان روٗد لوح محفوظ محفوظ تِہنٛدے انتظامے۔ توٚتانۍ ٲس عرشس تھر تھر، یُتھُے یِم اسما ثبت آسہٕ کرنہٕ، تتھ ژٔج تھر تھر تہٕ سٲری اجرامِ فلکی یا سٲری کائنات درٛاے پننِس مدارس پٮ۪ٹھ، پننِس گردشس پٮ۪ٹھ، یِتھ پٲٹھۍ تتھ حکمِ الہی اوس۔ صلوات۔ اللهم صل على محمد وآل محمد۔ بس جزاک اللہ۔ بس کینٛہہ مصرٕ تُہنٛدِس خدمتس منٛز۔ کرے خالقن قدرتس مصحفِ قدرت۔ یہِ پانے 14 سطر۔ اللهم صل على محمد وآل محمد۔ کرے قدرت، کرے خالقن قدرتس مصحفِ قدرت۔ 14 سطر۔ معصوم 14 انحراف خلقو کوٚرہس۔ اللهم صل على محمد وآل محمد۔ عزیزانِ محترم، یہِ چھُ انتہائی درس۔ یہِ چھُ انتہائی درس۔ دردُک ماخذ چھُ، سُہ چھُ یی۔ یہِ خلقو کوٚرہس انکار۔ رب العزتن دِژو یتھ کائناتس، گویا ونن کائناتس تشبیہ دِژن اتھ مصحفس سۭتۍ، کتابہِ سۭتۍ۔ گویا یہِ کائنات چھِ اکھ کتاب، اکھ واضح کتاب۔ اتھ کتابہِ دِژن 14 عنوان۔ تِم 14 عنوان کم ٲسۍ؟ تِم ٲسۍ 14 معصوم۔ مگر خلقو کوٚر تٔتھۍ انحراف۔ تُہۍ کٔرِو انکار۔ تَمی نِش روٗدۍ۔ انحراف کرُن گوٚو تَمہِ نِش یوکُن روزُن، تَمہِ نِش نٮ۪بر نیرُن۔ تہٕ لہذا یہِ صاحب ونان، ییٚمۍ خالقن یہِ پانے انتظام کریو، کُلہِ کائناتس چھُ بس یِمے 14 سطرٕ، تِم انبیاء آسن، تِم باقٕے مابعد اوصیاء، باقٕے اولیاء آسن، تِمن چھُ سارنٕے سرنامہٕ چھُ کُلہِ کائناتس یِمے 14 سطرٕ۔ عرشس چھِ یِمے 14 سطرٕ۔ یِمے 14 ناو چھِ عرشہِ کِس جبیٖنس لیکھِتھ۔ اَمی سۭتۍ چھُ کُلہِ کائناتس توازن۔ یہِ متوازن اگرے کائنات چھُ، سُہ چھُ یِمو نوٗرو، یِمو 14 نوٗرو ہٕنٛدِ طفیل۔ کرے خالقن مصحفِ قدرت۔ 14 سطر۔ معصوم 14، خلقو کوٚرہس۔ کیٛاہ سا انحراف؟ ییٚمۍ اشارٕ کنایتن منٛز انتہٲیی بلیغ کتھٕ ونمژٕ۔ گۄڈٕ ژوٚٹکھ سرِ سورہ نور دیُت توکھ۔ دِتُکھ زہر حضرتس۔ گۄڈٕ ژوٚٹکھ سرِ سورہ نور دیُت۔ اے واہ، اے واہ، اے واہ۔ یقیناً یِم زن پرٛٲنۍ علماء ییٚتہِ یتھ خطے زٔمیٖنس منٛز ٲسۍ، ییٚتہِ کٔشیٖرِ منٛز، یعنی ییٚمِس مرثی نگارس ییٚمۍ کِتھ پٲٹھۍ چھُ یہِ، بعض مرثی نگار دۄیو ترٛیٚیو مرثی نگارو چھِ اَمِچ ذِکِر کٔرمٕژ۔ نتہٕ ٲسۍ نہٕ ییٚتہِ علماء، نہ پنٕنۍ اَسہِ علماء، شیعن ہٕنٛدۍ علماء تہِ ٲسۍ نہٕ زانٛہہ کُنہِ ساتہٕ، ییٚمہِ ساتہٕ شہادت یا وفات چھُ جناب پیغمبر اکرم سُنٛد، زانٛہہ اوس نہٕ کانٛہہ وَنان یِم آیہِ شہیٖد کرنہٕ۔ وۄنۍ کوٚر سوشل میڈیاہن واریاہ کٲم، واریاہ خدمت کٔرٕکھ کہِ وۄنۍ چھِ از علماء، وۄنۍ نہٕ سٲنی یوت علماء، از چھِ وۄنۍ تمام اسلٲمی دُنیہٕکۍ علماء تہِ یہِ وَنان، نہ سا تِمن آو۔ اوٚتام ٲسۍ منسوٗب کران، خیبر ہسا چھُ آمُت زہر دِنہٕ، جنگِ خیبر تورٕ واپسی پٮ۪ٹھ تَمہِ ساتہٕ ہسا آو زہر دِنہٕ، کٔمۍ تام ہسا دیُت زہر۔ نہ، وۄنۍ گنے کتھ، وۄنۍ گنے کتھ۔ یِم زن ساروِیو یِمو علماہو بڑٕ محنت کٔر سوشل میڈیاہس پٮ۪ٹھ تہٕ وۄنۍ گٔنِرٲے کتھ۔ وۄنۍ چھِ از سٲری اعتراف کران، نہ سا، ییٚمہِ ساتہٕ یِم نزہٕکۍ ایام ٲسۍ پیغمبر اکرم سٕنٛدۍ، ٲخری زٕ ژور دۄہ، نہ سا، یہِ چھِ تِمنٕے دۄہن منٛز کس زہر یِوان دِنہٕ، کٔمِس پیغمبرس۔ گۄڈٕ ژوٚٹکھ سرِ سورہ نور دیُت۔ جزاک اللہ۔ یِژھٕے ہن چھِ سَکھ، باقٕے چھِ انتہائی آسان، تَتھ چھَم نہٕ کَتھ کَرنٕچ ضروٗرت۔ گۄڈٕ ژوٚٹکھ سرِ سورہ نور دیُت۔ کوٚر مدیٖنہٕ آیے رحمٲنی منور۔ یہِ چھُ اَسہِ ییٚتہِ کٔشیٖرِ منٛز یہِ زونُن۔ ییٚتٮ۪ن یِتھٮ۪ن کائنات کِس کُلہِ مُختارس مُتعلق آسہِ کتھ کٔرِتھ، اتٮ۪ن زونُن نہٕ سُہ کٲشِر پٲٹھۍ کتھ پنٕنۍ، سُہ باسیوس نہ، یہِ گژھٮ۪م حسبِ مراتبس گژھٮ۪م فرق۔ کیازِ یِتھِس عظیٖم کائنات کِس عظیٖم ہستی ہٕنٛز چھم کتھ کرٕنۍ، تتٮ۪ن ووٚنُن نہٕ کٲشُر اصطلاح۔ کٲشُر اصطلاح کیٛاہ چھُ؟ بوٗزِو گۄڈٕ، گۄڈٕ سمجھو کتھ کیٛاہ چھَنہٕ ؤنمٕژ۔ أسۍ اگرے ونو کٲنٛسہِ، کانٛہہ شخص ونہِ بیٚیِس شخصس، "ہے، ژٕ کیٛازِ سا چھُکھ نہٕ مٔشیٖد یِوان؟" أمۍ ووٚن بیٚیِس، یعنی أکۍ ووٚن بیٚیِس، "ژٕ کیٛازِ چھُکھ نہٕ مٔشیٖد یِوان؟" اتٮ۪ن اوس ترٛیٚیِم۔ تٔمۍ دوٚپُس، "ہتا، یہِ کتہِ یِیہِ مٔشیٖد؟ أمۍ نٮ۪مازِ کلے ژوٚٹمُت۔" یعنی ییٚمۍ نٮ۪مازِ آسہِ کلے ژوٚٹمُت، سُہ کوٚت یی؟ یعنی أمۍ چھُ کتھ ژوٚٹمُت؟ کلہٕ۔ ییٚتٮ۪ن کوٚرُن نہٕ استعمال کلہٕ ژوٚٹُن۔ ادٕ کیٛاہ ووٚنُن؟ گۄڈٕ ژوٚٹکھ سرِ سورہ۔ سورہ نورس نیوٗکھ۔ سبحان اللہ، کیٛاہ سر ژٔٹۍ۔ وۄنۍ کتٮ۪ن کرو مقرر سورہ نورُک سر؟ تُہۍ وٕچھِو سورہ نورن کیٛاہ چھِ أسۍ محفوٗظ کٔرمٕتۍ۔ کُلہِ مُسلمان، کُلہِ غیر مسلم۔ کیٛاہ؟ یا ایھا الذین آمنوا لا تدخلوا بیوتا غیر بیوتکم حتی تستأنسوا وتسلموا علی اہلہا۔ اے ایماندارو، یعنی اَسہِ خٲطرٕ چھُ سارنٕے، أسۍ غٲر ایمان تھاون والٮ۪ن، غٲر مُسلمن ہٕنٛدٮ۪ن گرن گژھو۔ اے ایماندارو، مہ أژِو پننیو گرو بغٲر لُکہٕ ہٕنٛدٮ۪ن گرن منٛز، یوٚتتھ تانٮ۪تھ تِمن کیٛاہ ٲسِو سلام کران بیٚیہِ اجازت منٛگان۔ یہِ چھُ سورہ نورُک سر۔ یعنی یہِ چھُ کُلہِ عالمہٕ خٲطرٕ اخلٲقی اکھ معیار۔ لُکہٕ ہٕنٛدٮ۪ن گرن منٛز مہ سا أژِو، یوٚتام نہٕ تِمن کیٛاہ اجازت مٔنٛگِو، یوٚتام نہٕ تِمن گرٕ والٮ۪ن پٮ۪ٹھ سلام کٔرِو۔ سبحان اللہ۔ وۄنۍ آسہِ کُنہِ گرس رسوٗلِ خۄدایَن ہٲوِتھ دیُتمُت، تٔمۍ آسہِ أکِس زمانس تام تتھ دروازس نِش گوٚمُت تہٕ پتہٕ سلام کٔرمٕژ۔ یہِ گوٚو عام گرن۔ وۄنۍ کیُتھ گرٕ، وۄنۍ کوٚت چھُ گرٕ سُہ کائناتس منٛز، ییٚتٮ۪ن رسوٗلِ خۄدا آسہِ اتھ دروازس نِش گوٚمُت، پتہٕ سلام کٔرمٕژ کمن؟ یِمن اہلِ بیتن، یِمن گرٕ والٮ۪ن سلام کٔرمٕژ۔ یہِ کوتاہ گرٕ آسہِ، برگزیدٕ گرٕ کوتاہ چھُ؟ یہِ کوتاہ گرٕ چھُ؟ یہِ کوتاہ برگزیدٕ گرٕ چھُ؟ اوے ووٚن یہِ، گۄڈٕ ژوٚٹ مُسلمانو سورہ نور سٕے سر۔ یعنی گۄڈٕ کوٚرُکھ یِہوٚے قانوٗن کوٚرُکھ گۄڈٕ پایمال۔ یہِ کر سا کوٚرُکھ پایمال؟ ییٚلہِ جناب حضرت شہیٖد گوٚو، ییٚلہِ ییٚمہِ کائنات، ییٚمہِ دُنیا منٛزٕ درٛاو، بظٲہِر انتقال کوٚرُکھ۔ مگر پتہٕ اوس نا ودن واجیٚنۍ وٲرِث ٲسٕس نا جناب فاطمہ۔ تمہِ رنگہٕ ووت دیدِ فاطمہ۔ یہِ خۄدٲیی رنگ۔ ہے، یُتھ تہِ ووت ہا کٲنٛسہِ، یُتھ ووت جناب فاطمہ الزہرا بابا۔ تمہِ رنگہٕ ووت دیدِ فاطمہ۔ یُس لیکھان چھِ رٲویا۔ تَمہِ رنٛگہٕ ووت تیٚلہِ فاطمہ۔ مرثی نگار وۄنۍ پنٕنۍ مرثی ونان، یہِ شگافے۔ چھِم الان مومو قلمٕچ پٲٹھۍ۔ جگر چاک چاک گژھان۔ کِتھ پٲٹھۍ ووت حضرت فاطمۃ الزہرا پننِس بابس؟ منٛز وۄنۍ دِوان سند، کِتھ پٲٹھۍ ووتُن، تتھ تہِ سند دِوان۔ دعا کیٛاہ امام جعفر صادقس، قرآن ناطقس، کون۔ چھُ کران سٲیلو سوالو۔ ساتہٕ آو اکھ اجنبی اکھ شخص اکھ در خدمت امام جعفر صادق۔ وۄنۍ وٕچھِو پیغمبرس کوتاہ زمان چھُ گوٚمُت انتقال خلیفس۔ یہِ آو دوٗرِ پٮ۪ٹھ، یہِ اوس سُہ مدیٖنُک۔ ییٚلہِ یہِ آو در خدمت امام صادق علیہ الصلوۃ والسلام، یہِ سلام کٔرٕن، اکھ دِن، مےٚ اوس پرٛژھُن۔ دوٚپُس، وَن سا دوستہٕ، کیٛاہ چھُے پرٛژھُن؟ پتہٕ یہِ وَنٲنی، پتہٕ ٹھہراوان اِنسانَس۔ پتہٕ اکھ فرمٲیش کران، وَن سا دوستہٕ، کیٛاہ چھُے؟ اکھ مےٚ اوس پرٛژھُن، دوٚپُس، پرٛژھ سا کیٛاہ چھُے؟ دوٚپنَس، اکھ میٛانیو، مےٚ نہ سا چھَنہٕ پتہ۔ بہٕ ہسا چھُس دوٗرِ ییٚتہِ مدیٖنہٕ نٮ۪برٕ چھُس بہٕ۔ یعنی بہٕ ہسا اوسُس یہِ، مےٚ آو اتفاق۔ تَتہِ اوس اکھ وٲعظ اکھ۔ اکھ میٛانہِ تٔمۍ کوٚر واز۔ مےٚ چھَنہٕ پَژھ یِوان، اَوَے آس تُہٕنٛدِس خدمتَس منٛز۔ تٔمۍ کوٚر اَے ٹھیٖک۔ تٔمۍ ووٚن اَے ٹھیٖک کَتھ۔ دوٚپنَس، کیٛاہ تٔمۍ کیٛاہ وٲعظن کیٛاہ کوٚر؟ دوٚپنَس، اکھ میٛانیو، مےٚ وَن تہٕ میٛانہِ، اکھ میٛانیو، بوٗزُم ییٚمہِ آلہٕ۔ ییٚلہِ گوٚو تُہۍ تہِ ؤنِو اکھ میٛانہِ، مےٚ ؤنۍ توم ییٚمہِ آلہٕ۔ ییٚلہِ گوٚو پرٛٮ۪تھ زی حیاتس چھِ ییٚمہِ دُنیا منٛز نیرُن، مگر سُہ نہٕ اَمہِ برونٛٹھ پکٲنی۔ اکھ چھُس دَپان، کیٛاہ سا، یہِ چھُ حقیٖقت اکھ، تِم تہِ درٛاے ییٚمہِ عالمہٕ منٛزٕ۔ اَمہِ پتہٕ وَن سا، اکھ میٛانیو، مےٚ ؤنۍ توم ییٚمہِ اعلان کوٚرُس، اے دوستا، اَمہِ پتہٕ کیٛاہ چھُکھ یژھان؟ تی ژےٚ اعتراف کوٚرمُت، ہاں، تِم درٛاے ییٚمہِ انتقال، ییٚتہِ چھُ پرٛٮ۪تھ کٲنٛسہِ نیرُن، نبی ٲسۍتن، غیر نبی ٲسۍتن، ییٚمہِ دُنیا منٛز چھِ سارنٕے نیرُن۔ اَمہِ پتہٕ کیٛاہ؟ دوٚپمَس، بہٕ چھُس ہٮ۪کان ؤنِتھ۔ کیٛاہ آسہِ؟ دوٚپمَس، وَن سا، وَن سا دوست کیٛاہ؟ دوٚپنَس، آگ میٛانیو، تُہٕنٛز بٲجہِ دٮ۪د بوٗزُم لٮ۪لہٕ کران۔ صبح شامٕے دۄکھلے۔ اگر مےٚ چھَنہٕ پَژھ یِوان، کٲنٛسہِ تسلی۔ دوٚپنَس، آگ میٛانیو بوٗزُم لٮ۪لہٕ کران تو۔ آے حضرت زہرا، کم مصیبت آز پیش واپس پتہٕ بوٗزُم لٮ۪لہٕ کران تو۔ اگر مےٚ ؤنۍتو، تِم ٲسِن بُرا، یہِ ٹھیٖک سون۔ اَمہِ کھۄتہٕ بالا اگر میٛانہِ یہِ کَتھ بہٕ پرٛژھنہٕ خٲطرٕ تُہٕنٛدِس خدمتس منٛز آو۔ کۄس کَتھ پرٛژھان؟ سۄے کَتھ۔ ییٚلہِ جناب زہراہس، ییٚلہِ اَکہِ جمعہ مسجد نبویس منٛز یہِ اعلان گوٚو، جمعہ پٔرِتھ نسا نیٖرزیو، تُہۍ ٹھٔہرزیو نیٚبرٕ کنہِ، تُہۍ نسا گٔژھزیو نہٕ پننٮ۪ن کارٕبارن سلسلن منٛز۔ پتہٕ درٛاے سٲری۔ دوٚپنَس، آگ میٛانیو بوٗزُم تُہٕنٛز بٲجہِ۔ یعنی یتھ أسۍ ونان چھِ، کر حضرت زہراہس یِمن شاہن تہِ ییٚلہِ رٲچھ آیہِ تھاونہٕ، ییٚلہِ اَمہِ دۄہ یِم سٲری نٮ۪مٲزۍ درٛاے، وٲتۍ حضرت زہرا سٕنٛدِس دروازس پٮ۪ٹھ۔ بوٗزُم لٮ۪لہٕ کران تُہُنٛد۔ سا ووتُن، اَمہِ اندازٕ کر ووتُن؟ سُہ اوس صبح شام وَدان۔ کیٛاہ مدیٖنَس منٛز اوس نہٕ کانٛہہ یُس تَتھ سکوٗن۔ اما سُہ جمعہ، ییٚمہِ جمعہ پٮ۪ٹھٕ سٲری لُکھ درٛاے، تِم وٲتۍ حضرت زہرا سٕنٛدِس دروازس۔ سبحان اللہ۔ پتہٕ دروازس نار دیُن، پتہٕ دروازٕ پھُٹراوُن، یتھ منٛز چیرنہٕ آیہِ جناب فاطمہ زہرا۔ پتہٕ مولا علی یس پانہٕ کٔرِتھ، پتہٕ حضرت فاطمہ زہرا سٕنٛز أمِس ولایت کِس بادشاہس تھپھ کرٕنۍ، پتہٕ چاقوٗ سۭتۍ، تٲزیانو سۭتۍ جدا کرٕنۍ فاطمہ زہرا۔ روایتن منٛز چھُ ییٚلہِ حضرت فاطمہ زہرا جدا گوٚو اتھ منٛز ولایتُک بادشاہ، پتہٕ ووٚنُن تِمن لُکن کُن، اے لُکو، اے باتُل کلہٕ پٮ۪ٹھ ژادر یلہٕ ترٲیوُن مولا۔ اے روایتن منٛز چھُ اَمہِ وِزِ ووت مسجد نبوی تیوٗتاہ تھوٚد لرزٕ آو زٔمیٖنَس، گُرۍ سوار نیران مسجد نبوی تام۔ اے پتہٕ کِتھ پٲٹھۍ روٗز گرِ فاطمہ زہرا؟ اے یہِ کوٗر حضرت پیغمبر اکرم سٕنٛز۔ پتہٕ کیٛاہ کوٚرُن؟ پتہٕ کیٛاہ کوٚرُن گرس منٛز؟ آے خدایا، دٔلیٖل اکھ اکھ نٲر کِتھ پٲٹھۍ ووتُن؟ واپس۔ واپس تمہِ اندازٕ باغ، سبحان اللہ۔ آے کورِ مٲرِو باب۔ اکھ باسے دوٗرِ پٮ۪ٹھ یی پرٛژھنہِ، کیٛاہ یہِ تہِ گوٚوا بابس؟ اکھ گوٚو ہسا محض یہِ اکھ کتھ پرٛژھنہٕ خٲطرٕ۔ اکھ گوٚو حضرت زہرا سُنٛد وَدُن، بیٚیہِ کیٛاہ یہِ تہِ گوٚوا مدیٖنس منٛز؟ مےٚ چھَنہٕ اکھ پژھ یِوان۔ مےٚ کٔرۍتو اَتھ تصدیٖق۔ تٔمۍ وٲعظن پوٚر یی، بہٕ آسہٕ یی تُہنٛدِس خدمتس منٛز، تُہۍ کٔرۍتو تصدیٖق۔ تٔمۍ وٲعظن ووٚنا ٹھیٖک۔ دوٚپنس کیٛاہ؟ تٔمۍ وٲعظن کیٛاہ ووٚن؟ دوٚپنس اکھ میٛانیو، ادٕ کوٚرہس منع۔ یہِ خاص آمے آے نِشہِ۔ ییٚلہِ ودنس منع آو کرنہٕ حضرت زہراہس، سبحان اللہ۔ اے، یہِ کوتاہ اشتباہ۔ امہِ ساتہٕ کوتاہ مولا آسہِ۔ نہ حض مولا آسہِ، تُہۍ وٕچھزیو یِتھ پٲٹھۍ اگر أسۍ آسو، اگر یِتھ پٲٹھۍ اَسہِ نِش کانٛہہ یِیہِ، مولا کوتاہ خۄشنوٗد آسہِ گوٚمُت۔ ییٚلہِ خاص عام آسہِ، یعنی رئیس امہِ مدیٖنٕکۍ زِٹھۍ آیہِ مولا سٕنٛدِس خدمتس منٛز۔ کیٛاہ ووٚنُس؟ مولا کوتاہ خۄش آسہِ گوٚمُت۔ دوٚپہس، سانہِ زیٚوِ دٮ۪دِ فٲطمس۔ مولاہس آسہِ نا گوٚمُت ہے، آز تام اوس نہٕ یپٲرۍ کانٛہہ پکان، آز آیہِ یِم مدیٖنٕکۍ زِٹھۍ۔ یہِ چھا بٔڑ کتھ؟ تُہۍ ؤنۍتو، تُہۍ ؤنۍتو۔ دوٚپہس، سانہِ زیٚوِ دٮ۪دِ فٲطمس، یا شاہ دٔپِتھ۔ مولانا چھُ یی زونمُت، شاید چھُ یِمن منٛز اثر گوٚمُت۔ فاطمہ زہرا سٕنٛدِ واتنُک اثر چھُ گوٚمُت۔ اَوَے آے یِم حضرت فاطمہ زہراہس منٛز سٲنۍ سلام، سانہِ زیوِ فاطمہس یا شاہ۔ تِم کیٛاہ سا، تِم آمٕتۍ پننہِ آرام خٲطرٕ۔ کیٛاہ؟ جگر کیٛاہ آسہِ ژھیوٚنمُت؟ ہے، جگر کیٛاہ آسہِ، اگر یہِ کتھ آسہِ بوٗزمٕژ فاطمہ تہٕ زہرا، سۄ آسہِ ہا نا پردٕ اپارِ کَنہِ۔ تٔمِس کیٛاہ جگر آسہِ ژھیوٚنمُت؟ اوٚتام آسہِ ہا گوٚمُت کانٛہہ، کینٛژھن نفرن چھُ ظٲہِر کہِ اثر گوٚمُت۔ مگر پتہٕ ییٚلہِ سلامہِ پتہٕ، پتہٕ کیٛاہ ونان؟ تِم کیٛاہ پننہِ آرامُک ونان؟ کیٛاہ دوٚپہس یا شاہ؟ أسۍ کیٛاہ ٲے وننہِ؟ ٲسۍتن ودان دوٚپُن۔ ٲسۍتن ودان۔ پتہٕ ییٚلہِ یِمن مکارن، ییٚلہِ دۄہس حضرت زہرا سٕنٛدِ ودن سۭتۍ وۄنۍ اجنبی تہِ ٲسۍ وٲقف گژھان کہِ خانہ زہرا منٛز کیٛاہ چھُ ودن باقٕے نیران۔ ضروٗر اوس پرٛٮ۪تھ کانٛہہ اجنبی یہِ پرٛژھان۔ تِم ٲسۍ واقف گژھان حضرت زہرا کیٛازِ چھِ ودان، یہِ کمن کمن مُصیبتن چھِ ودان۔ پتہٕ آس بیٛاکھ جماعت نسا وۄنۍ ٲسِن ودان کتن راتن، دۄہن کٔرِن آرام۔ سبحان اللہ۔ ادٕ ییٚلہِ یہِ ٲخری پڑاو اوس حضرت زہرا سٕنٛدِ زندگی منٛز، یتھ أسۍ ونو ییٚمہِ دُنیا منٛز انتقالُک، ییٚمہِ دُنیا منٛز نیرنُک سُہ شب، خاص شب، یتھ خاص شبس زبردست اہتمام اوس۔ ییٚلہِ حضرت فاطمۃ الزہرا پننِس بابہٕ سٕنٛزِ قبرِ پٮ۪ٹھ ٲس گژھٲنی، شِکوٕ گِلہٕ شِکوٕ ٲس کران، مگر ییٚلہِ ٲخری شب گٔے، وۄنۍ اوس نہٕ امہِ پتہٕ گٔے نہٕ کُنہِ شبہٕ، کیازِ أتھۍ راتس منٛز کوٚرُن قضا۔ ییٚلہِ اتھ شبس منٛز وۄتھان گٔے، یُتھُے ووتُن بھرپوٗر ووتُن۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھِس ونان، زہرا کیٛاہ؟ فلٲنۍ اوس نا تتہِ، ییٚلہِ ژٕ اتھ ظُلمہٕ کشیرِ منٛز ژایکھ، زہرا ژےٚ ژوٚٹوے یہِ کاغذ، زہرا ژےٚ روٚٹوے یہِ میٖراث، زہرا ژےٚ لویے یہِ تمنچہِ، فلٲنۍ اوس نا تتہِ، فلٲنۍ اوس نا تتہِ۔ دوٚپنس، میانہِ بابو، میانہِ مالیو، کٔرہم دِلاسہٕ بدر۔ یہِ پامہٕ پامے ودان بیٚیہِ۔ بابا، پتہٕ ہسا دوٚپُکھ، دۄہس ما آس ودان۔ اما پتہٕ کِتھ پٲٹھۍ ٲس سا یِم دۄہ گُزراوان؟ میانہِ بابا، ژٕ بوز سا، ییٚلہِ مےٚ دۄہس آو پتہٕ ودنس منع کرنہٕ، بہٕ کِتھ پٲٹھۍ ٲسٕس یِم دۄہ گُزراوان؟ آ میانہِ مالِنیو، بہٕ ٲسَے دُعا کران، وٕچھان آفتاب۔ آے فاطمہ زہرا سُنٛد دِل، آے أمِس کورِ ہُنٛد دِل۔ بابا، ییٚلہِ دۄہس وَدنس منع کوٚرُکھ، بہٕ کِتھ پٲٹھۍ ٲسٕس دۄہ گُزراوان؟ بہٕ ٲسَے دُعا کران، وٕچھان آفتاب۔ تُہۍ ؤنۍزیو مےٚ شامَے لوسہِ نا۔ بہٕ چھُس پیاران آسان۔ بہٕ ٲسَے دُعا کران، وٕچھان آفتاب۔ لوسہِ نا۔ اما حضرت زہرا سُنٛد وَدُن، یتھ حضرت زہرا پانہٕ تصدیق کران، بابا، اگر میانہِ یِم مےٚ مصیبت آے تِم دۄہن پیٚہن، سبحان اللہ، انہِ گوٚٹ گژھٮ۪کھ، اگر کوہن پیٚہن، سوٗر گژھٮ۪کھ بابا۔ نہ، ییٖتیٛاہ مصیبت کٔمِس حضرت زہرا ٲس۔ اما مصیبتن ہٕنٛز موج ما چھِ؟ مصیبتن ہٕنٛز موج چھَس کۄس؟ کوٗر زینب۔ أہٕنٛدِ ودنہٕ سۭتۍ گوٚو نا بے آرام کُس مدیٖنہٕ؟ أہٕنٛدِ ودنہٕ سۭتۍ ٲسۍ نا پریشان گژھان اہلِ مدیٖنہٕ۔ مگر ییٚمہِ سٕنٛز آواز تمام دُنیاہکِس کوٗنس کوٗنس تام وٲژ، سۄ کتہِ پٮ۪ٹھ آواز ونان؟ ییٚمۍ یہِ درد شہرٕ پتہٕ شہرٕ واتنوو، پننہِ ماجہِ ہُنٛد درد، پننِس بابہٕ سُنٛد درد، پننٮ۪ن باین، شہیٖد باین ہُنٛد درد، تٔمۍ کِتھ پٲٹھۍ دِژ زِندانہِ شامہٕ منٛزٕ کرٛیکھ؟ سورُے دُنیا ییٚمہِ سۭتۍ بے چین گوٚو۔ دپان ٲس مالِنیو، دپان ٲس خۄدایا، مےٚ گوٚو۔ آز جناب زینب کبریٰ سُنٛد یہِ زِندانہِ شامہٕ منٛز یہِ آلو، دپان ٲس خۄدایا، مےٚ گوٚو۔ جناب زینب کبریٰ آسہِ نا اوکُن تہِ زوٚن۔ میٲنۍ موج، میٲنۍ مادرِ گرامی ٲس ودان۔ اما دیوار ٲسٕس نا پنٕنۍ۔ اے مالِنِکۍ دیوار ٲسٕس نا۔ اے حضوٗرن سٕنٛز حجرٕ اوسُس نا۔ تٔتھۍ اوس نا تھر دِتھ بابس ودان باکھا باکھا۔ اما دپان، مےٚ کیٛاہ گوٚو دُنیاہس منٛز؟ اے مےٚ کم مُصیبت آے، مےٚ کم مُشکلات آے۔ دپان ٲس پانو ببے۔